السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ ناظرین کرام امید چھِ تُہۍ سٲری ٹھیٖک اللہ تعالیٰ تھٲینو صحت سلامت تُہۍ چھُو وٕچھان دا کٲشُر تہٕ بہٕ چھُس تُہُنٛد کٲشُر بوے ناظرین کرام تۄہہِ سارنٕے آسہِ پَتہ کہِ سوپور پٮ۪ٹھ یۄس زَن اَکھ دُکھ بری نِوٕز آیہِ ییٚتہِ زَن پنٛنے خانٛدارنہِ پَنُن خانٛدار مور یُس زَن ژورَن شُرٮ۪ن ہُنٛد مول اوس پوٗرٕ مجرِ کیٛاہ سَپدو أسۍ کَرو سۄ سورُے ڈِٹیل تۄہہِ سۭتۍ شِیر ویٖڈیو کَرو تۄہہِ سۭتۍ شِیر مگر تَمہِ برونٛہہ چھُ وۄنۍ تۄہہِ گُزٲرِش کَرنہِ کہِ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھُو چَنل کٔرۍزیو سَبسکرٛایب بیٚیہِ اگر تۄہہِ کانٛہہ تہِ مَسلہٕ آسہِ کینٛہہ تہِ آسہِ پِرٛژھُن کانٛہہ تہِ سوال آسہِ اِنسٹاگرٛامٕچ لِنٛک آسہِ سِکریٖنَس پٮ۪ٹھ تہِ دِتھ ڈِسکِرٛپشَنَس منٛز تہِ دِتھ تُہۍ ہیٚکِو أسۍ اِنسٹاگرٛامَس پٮ۪ٹھ مَسیج کٔرِتھ تہٕ تُہٕنٛدِ سوالُک جواب مِلہِ تٔتھی نظرِ کران یُس زَن یہِ سوپورُک اِنسِڈٮ۪نٛٹ یُس زَن یہِ سوپورُک واقعہ پیش آو ییٚتہِ زَن راتھ کَمپٕلینٛٹ چھِ گٔمٕژ دَرٕج کہِ یُس ہَسا رِیاض احمد چھُ سُہ ہَسا چھُ لاپَتہ سُہ چھُنہٕ پَتہٕ ہٕے کہِ سُہ کوٚت گوٚو راتہٕ پٮ۪ٹھ تہٕ پَتہٕ تَتہِ آو تُہنٛدٮ۪ن گَرِکٮ۪ن ہُنٛد وَنُن کہِ اَسہِ ہَسا بوٗز لاسٹَس یۄس زَن کرٛٮ۪کھ چھِ سۄ باسے اَسہِ ییٚتہِ نزدیٖکھٕے تہٕ پُلیٖسو لوٚگ أتی أنٛدۍ أتی سٔرٕچ کَرُن تہٕ یُس زَن ٹرٛنچ اوس ٹرٛنچَس لوٚگ ٹھانٛڈ تھوٚو تَتہِ درٛاے رِیاض احمدٕے لاش تَتہِ ٹرٛنچہِ منٛز حالانکہِ پَتہٕ یِم زَن فیملی مٮ۪مبَر چھِ تِم نِیِکھ پوٗچھ تاچھ خٲطرٕ تہٕ پوٗرٕ مُلزِم نَنیو سۄ نَنیو کہِ یُس زَن أہٕنٛز خانٛدارٮ۪ن چھِ سُے ہَسا چھُ مُلزِم تٔمِس چھِ أکِس شخصَس سۭتۍ غیر تعلُقات ٲسۍمٕتۍ تہٕ تٔمۍ سٕے شخصَس سۭتۍ مِلِتھ رٔلِتھ مِلِتھ چھُ یِمو یہِ پٕلان کوٚرمُت یِمو چھُ یہِ قتل کوٚرمُت رِیاض احمدُن تہٕ یُس زَن وَننہٕ چھُ کہِ ژورَن شُرٮ۪ن ہُنٛد مول چھُ یُس زَن پنٛژاہ وُہُر چھُ اوسمُت حالانکہِ یِم زَن گامہٕ وٲلۍ چھِ یی وَنان کہِ یہِ ہَسا چھُ بَڑٕ نیک اِنسان اوس یہِ یُس زَن آزان اوس دِوان یُس زَن پوٗرٕ گام چھُ پوٗرٕ گامَس اوس دِل روشَن سَپدان تِم ٲسۍ دَپان أسۍ پَرہو نٮ۪ماز تِژھ ٲس أمِس آواز اللہ تعالیٰ ہَن بخشمٕژ تہٕ نظرِ کرام تُہۍ ٲسِو سِکریٖنَس پٮ۪ٹھ وٕچھان یہِ ویٖڈیو چھُ تَتکُے سوپورکُے ییٚتہِ زَن یہِ حٲدثہٕ پیش آو ییٚتہِ زَن یہِ شرمناک حٲدثہٕ پیش آو حالانکہِ ییٚمۍ اَکھ اِنسان قتل کوٚر تٔمۍ کوٚر پوٗرٕ اِنسٲنیت قتل أسۍ چھِ اَتھ واقعَس پوٗرٕ مذمت کَران تہٕ أسۍ چھِ یَژھان کہِ یِمَن گوٚژھ کٔڑِو سے کٔڑِو سزا یُن دِنہٕ یِم زَن مُلزِم چھِ تہٕ ناظرین کرام تُہٕنٛز کیٛاہ راے چھِ اَتھ متعلق تِم ٲسۍزیو ضروٗر کوٚمنٹ بۄکسَس منٛز چلو مِلو نٔے سِکِس ویٖڈیوَس منٛز تھٲیزیو توٚتام پَنُن خیال بِہِو رۄبَس سوال اَسلامُ علیکُم